اسلامک فٲیدٕ کفرک نۄقصانات کیٛاہ ٲسۍ تِم بوٗزِو تُہۍ ؤلِو وۄنۍ وٕچھو زِ اسلامُک طٔریٖق اِختیار کرنس اندر کیٛاہ فٲیدٕ چھُ تۄہہِ سپدُو گۄڈے معلوٗم زِ یتھ دُنیاہس منٛز چھِ پرٛٮ۪تھ طرفہٕ خۄداے سٕنٛز خۄدٲیی ہٕنٛدۍ نِشانہٕ پھٔہلِتھ کایناتُک یہِ عظیٖم شان کارخان یُس أکِس مُکمل نِظامس تہٕ أکِس اٹل قانوٗنس تحت چلان چھُ یُس اتھ کتھِ پٮ۪ٹھ گواہ چھُ زِ امیُک بناون وول تہٕ چلاون وول چھُ اکھ زبردست فرمانروا ییٚمہِ سٕنٛدِ حکوٗمتہٕ نِش کانٛہہ چیٖز ہیٚکہِ نہٕ بُتھ پھِرِتھ تمام کایناتٕکۍ پٲٹھۍ چھےٚ خۄد انسان سٕنٛز فطرت تہِ یِہے زِ یہِ کرِ تٔمۍ سٕنٛز اطاعت چنانچہِ چھُ یہِ زاننہٕ ورٲے راتس دۄہس تٔمۍ سٕنٛزٕے اطاعت کران تِکیازِ یہِ ہیٚکہِ نہٕ تٔمۍ سٕنٛدِ قۄدرت کہِ قانوٗنٕچ خلاف ورزی کٔرِتھ زِندٕ روٗزتھٕے اما پوٚز خۄدایَن چھِ انسانس علمٕچ قٲبلیت سونٛچنٕچ تہٕ سمجھنٕچ قوت بیٚیہِ نیکس تہٕ بدس منٛز فرق سمجٲوِتھ اِرادس تہٕ اختیارس منٛز رژھ کھنٛڈ آزٲدی بخشمٕژ اتھ آزٲدی منٛز چھُ دراصل انسان سُنٛد امتحان أمۍ سٕنٛدِ علمُک امتحان أمۍ سٕنٛزِ عقلہِ ہُنٛد امتحان أمۍ سٕنٛدِس نیکس بدس منٛز فرق سمجھنس امتحان تہٕ امہِ کتھِ ہُنٛد امتحان زِ یۄس آزٲدی أمِس عطا کرنہٕ چھِ آمٕژ تتھ کِتھ پٲٹھۍ چھُ یہِ استعمال کران تہٕ اتھ امتحانس منٛز چھُنہٕ کانٛہہ اکھ طٔریٖقہٕ اختیار کرنس پٮ۪ٹھ مجبوٗر آمُت کرنہٕ بٔلکہِ چھُ مجبوٗر کرنہٕ سۭتۍ امتحانُک مقصدٕے فوت سپدان تُہۍ ہیٚکِو سمجِتھ زِ امتحانس منٛز ہرگاہ سوالن ہُنٛد پرچہِ دِنہٕ پتہٕ تُہۍ کانٛہہ خاص جواب دِنہٕ خٲطرٕ مجبوٗر یِیِو کرنہٕ تیٚلہِ چھُنہٕ یِتھِ امتحانُک کانٛہہ فٲیدٕ تُہنٛز اصلی قٲبلیت نیرِ تمی وقتہٕ نٔنۍ ییٚلہِ تۄہہِ پرٛٮ۪تھ قٕسمُک جواب دِنُک اِختیار حٲصِل آسہِ ہرگاہ تۄہہِ صحیح جواب دِتُو تیٚلہِ سپدِو کامیاب تہٕ آیندٕ ترقین ہُنٛد دروازٕ گژھِ تُہنٛدِ خٲطرٕ یلہٕ وۄنۍ اگر غلط جواب دِتُو تیٚلہِ گوٚو ناکام تہٕ پننہِ قٲبلیت سۭتۍ رُکٲیِو خۄد پانے پننہِ ترقی ہٕنٛز وتھ بالکل چھُ یِتھے پٲٹھۍ اللہ تعالیٰ ہن تہِ پننِس امتحانس منٛز انسان آزاد تھوومُت زِ یُس طٔریٖقہٕ خۄش گژھٮ۪س سُہ کٔرِن اختیار وۄنۍ چھُ اکھ شخص سُہ تہِ یُس خۄد پنٕنۍ تہٕ کایناتٕچ فطرت چھُنہٕ سمجھان پننِس خٲلقہٕ سٕنٛدِس ذاتس تہٕ صِفاتن چھُ پرزناونس منٛز غلطی کران یۄس اختیارٕچ آزٲدی أمِس دِنہٕ آمٕژ چھےٚ تتھ چھُ فٲیدٕ تُلِتھ نافرمٲنی تہٕ سرکشی ہُنٛد طٔریٖقہٕ اختیار کران یہِ شخص گوٚو علم عقل تمیٖز تہٕ فرض شنٲسی ہِنٛدِس امتحانس اندر ناکام أمۍ کوٚر خۄد ثٲبِت زِ یہِ چھُ پرٛٮ۪تھ حیثیتس اندر ادنا درجُک انسان لِہاذا گژھِ أمِس سُے انجام سپدُن یُس تۄہہِ گۄڈے وننہٕ آو اتھ برعکس چھُ بیٛاکھ اکھ شخص یُس اتھ امتحانس اندر کامیاب سپُد علمس تہٕ عقلہِ صحیح کٲم ہیٚتھ زونُن تہٕ مونُن خۄداے حالانکہِ یہِ اوس نہٕ یہِ کرنہٕ مۄکھٕ مجبوٗر آمُت کرنہٕ کینٛہہ أمۍ کٔر نہٕ نیک تہٕ بد زاننس منٛز کانٛہہ غلطی تہٕ پننہِ آزاد انتخاب سۭتۍ کٔرٕن نیکی پسنٛد حالانکہِ أمِس اوس بدی کُن مٲیِل سپدنُک اختیار تہِ أمۍ سمجھ پنٕنۍ فطرت پنُن خۄداے پرزٕنووُن تہٕ نافرمٲنی ہُنٛد اختیار تھاونہٕ باوجوٗد کٔرٕن خۄداے سٕنٛزٕے فرما بردٲری اختیار أمِس شخصس سپٕز امتحانس اندر امی وجہ کِنۍ کامیٲبی نصیٖب زِ أمۍ ہیٚژ پننہِ عقلہِ ٹھیٖک کٲم أچھو سۭتۍ وٕچھُن صحیح کانو بوزُن ٹھیٖک دٮ۪ماغ سۭتۍ کٔرٕن صحیح راے قٲیِم تہٕ دِلہٕ سۭتۍ کوٚرُن تمہِ کتھِ ہِنٛزِ پٲروی ہُنٛد فٲصلہٕ یۄسہٕ ٹھیٖک ٲس حق پرزنٲوِتھ کوٚر أمۍ یہِ تہِ ثٲبِت زِ یہِ چھُ حق شناس تہٕ حقس برونٛہہ کَنہِ کلہٕ نُمرٲوِتھ ہووُن یہِ تہِ زِ یہِ چھُ حق پرست ظٲہِر چھُ زِ ییٚمِس شخصس منٛز یِم صِفات موٗجوٗد آسن تس پزِ دُنیا تہٕ ٲخرتس دۄشوٕنۍ منٛز کامیاب سپدُنٕے سُہ کرِ علم تہٕ عملہِ ہِنٛدِس پرٛٮ۪تھ مٲدانس اندر صحیح وتھ اختیار امہِ موٗجوٗب زِ یُس شخص خۄدا تعالیٰ سٕنٛدِس ذاتس وٲقُف چھُ تہٕ تٔمۍ سٕنٛدۍ صِفات چھُ پرزناوان سُہ چھُ دراصل علمُک اِبتِدا تہِ زانان تہٕ امیُک انتِہا تہِ یُتھ شخص ہیٚکہِ نہٕ زانٛہہ تہِ غلط وتن پٮ۪ٹھ پٔکِتھ أمۍ سُنٛد گۄڈنیُک قدم تہِ چھُ صحیح پیوٚمُت تہٕ یتھ ٲخری مٔنزِلس پٮ۪ٹھ أمِس گژھُن چھُ تتھ تہِ چھُ یہِ یقیٖن سان زانان وۄنۍ کرِ یہِ فلسفیانہٕ غورٕ خوز سۭتۍ کایناتٕکۍ اسرار سمجھنٕچ کوٗشِش وۄنۍ گوٚو أکِس کٲفِر فلسفی سٕنٛدۍ پٲٹھۍ راوِ نہٕ یہِ زانٛہہ تہِ شکو شُبہات کٮ۪ن کھُرٮ۪ن منٛز یہِ کرِ ساینس کہِ ذٔریعہٕ قۄدرتی قانوٗن زاننٕچ کوٗشِش کایناط کٮ۪ن أنٛدرِمٮ۪ن خزانن کڑِ خۄداین یِم طاقت دُنیاہس اندر تہٕ خۄد انسانن ہٕنٛدٮ۪ن وجوٗدن منٛز پٲدٕ چھِ کٔرمٕتۍ تِمن سارنٕے کرِ ژھٲنٛڈۍ ژھٲنٛڈۍ زاننٕچ کوٗشِش زٔمیٖن و آسمانس اندر ییٖتیٛاہ چیٖز چھِ تِمن سارنٕے کرِ کٲم ہٮ۪نٕکۍ بہتر کھۄتہٕ بہتر طٔریٖقہٕ دٔریافت وۄنۍ گوٚو خۄدا شنٲسی رُکاوِ أمِس پرٛٮ۪تھ موقعس پٮ۪ٹھ ساینسُک غلط استعمال کرنہٕ نِشہِ یہِ پیٚیہِ نہٕ زانٛہہ اتھ غلط فہمی منٛز زِ بہٕ چھُس یِمن چیٖزن ہُنٛد مٲلِک مےٚ چھِ فطرتس پٮ۪ٹھ فتح پرٲومٕژ پننہِ نفع خٲطرٕ ہٮ۪مہٕ بہٕ ساینسس فٲیدٕ دُنیاہس کر تلُک پٮ۪ٹھ لوٗٹ مار تہٕ خوٗن ریٖزی کٔرِتھ بیٚہناو سٲرسٕے دُنیاہس پٮ۪ٹھ پننہِ پیٚژھ ڈٲری ہٕنٛز لوٗر یہِ چھےٚ أکِس کٲفِر ساینسدان سٕنٛز کٲم مُسلِم ساینسدان یوٗتاہ زیادٕ ساینس پٮ۪ٹھ عبوٗر حٲصِل کرِ تیوٗتاہ زیادٕ بڑِ خۄدایس پٮ۪ٹھ تٔمۍ سُنٛد یقیٖن تہٕ تیوٗتاہ زیادٕ بنہِ سُہ خۄداے سُنٛد شُکُر گُزار بنٛدٕ أمۍ سُنٛد عقیٖدٕ آسہِ یہِ زِ میٲنۍ مٲلکن یُس ہُرٮ۪ر میٲنِس طاقتس تہٕ میٲنِس علمس اندر کوٚرمُت چھُ تمہِ سۭتۍ کرٕ بہٕ پننہِ تہٕ تمام انسانن ہٕنٛدِ رٕژرٕ خٲطرٕ کوٗشِش تہٕ یِہوے چھُ أمۍ سُنٛد صحیح شُکریہ یِتھے پٲٹھۍ روزِ نہٕ اکھ مُسلِم پننہِ
تحقیق تہٕ جدوجہد کہِ لحاظ أکِس کٲفرٕ سٕنٛدِس مُقابلَس منٛز تٲریٖخ، معاشیات، سیاسیات، قانوٗن تہٕ باقٕے علوٗمَن تہٕ فَنَن اَندَر کَم پایہِ کینٛہہ۔ وۄنۍ گوٚو دۄشوٕنی ہٕنٛزَن نظرَن منٛز آسہِ بٔڑ فرق۔ مُسلِم کَرِ پرٛٮ۪تھ علمُک مُطالعہ صحیح نظرِ سان، صحیح مقصد خٲطرٕ تہٕ صحیح نٔتیٖجَس پٮ۪ٹھ واتہِ۔ تاریٖخ نِش کَرِ یہِ اِنسان سٕنٛدیو پٔتمیو تجرُبو نِش صحیح سبق حٲصِل، قومَن ہٕنٛزِ ترقی تہٕ زوالٕکۍ سبب کَرِ معلوٗم، تِہنٛدِ تہذیٖبو تمدُنٕکۍ مُفیٖد چیٖز کَرِ دٔریافت، تِہنٛدٮ۪ن نیک دِل لُکَن ہٕنٛدیو حالاتو نِش تُلہِ فٲیدٕ تہٕ تِمو تمام چیٖزو نِش بَچہِ یِمو سۭتۍ پٔتِم قوم تباہ سَپٕدۍ۔ معاشیاتَس اَندَر کَرِ دولت کماونٕکۍ تہٕ خرٕچ کَرنٕکۍ تِتھۍ طٔریٖقہٕ معلوٗم یِمو سۭتۍ تمام اِنسانَن رٕژر واتہِ، نہ یہِ زِ أکِس واتہِ فٲیدٕ تہٕ واریاہَن واتہِ نۄقصان۔ سیاسیاتَس اَندَر آسہِ أمۍ سُنٛد سورُے توجہ اور کُن زِ دُنیاہَس منٛز گوٚژھ اَمَن، عدل تہٕ اِنصاف، بیٚیہِ نیکی تہٕ شرافتٕچ حکوٗمت آسٕنۍ۔ کانٛہہ شخص یا کانٛہہ جماعت گژھِ نہٕ خۄداے سٕنٛدٮ۪ن بنٛدَن پَنُن بنٛدٕ بناوٕنۍ۔ حکوٗمت تہٕ اَمِکۍ تمام طاقت گٔژھۍ خۄداے سُنٛد امانت زاننہٕ یِنۍ تہٕ خۄداے سٕنٛدٮ۪ن بنٛدَن ہٕنٛزِ بہتری خٲطرٕ گٔژھۍ ورتاونہٕ یِنۍ۔ قانوٗنَس اَندَر کَرِ اَمہِ نظرِ غور زِ عدل و اِنصاف سان گٔژھۍ لُکَن ہٕنٛدۍ حقوٗق مُقرر کرنہٕ یِنۍ تہٕ کُنہِ تہِ صوٗرتَس اَندَر گوٚژھ نہٕ کٲنٛسہِ پٮ۪ٹھ ظُلُم سَپدُن۔ مُسلِم سٕنٛدٮ۪ن اخلاقَن اَندَر آسہِ خۄدا ترسی، حق شِنٲسی تہٕ راستہٕ بٲزی۔ سُہ روزِ یہِ زٲنِتھ دُنیاہَس اَندَر زِ سارنٕے چیٖزَن ہُنٛد مٲلِک چھُ خۄداے، مےٚ نِش تہٕ سارنٕے اِنسانَن نِش یہِ کینٛژھا چھُ سُہ چھُ خۄداے سُنٛدُے دیُت۔ بہٕ چھُس نہٕ کُنہِ چیٖزُک حتا کہِ خۄد پنٛنہِ جِسمُک تہٕ جِسمٲنی قُوَتَن ہُنٛد مٲلِک تہِ کینٛہہ۔ سورُے کینٛہہ چھُ خۄداے سُنٛد امانت تہٕ اَمی امانت منٛز یُس خرچاونُک اِختیار مےٚ دِنہٕ آمُت چھُ سُہ پَزِ خۄداے سٕنٛزِ مرضی مُطٲبِق استعمال کَرُن۔ اَکہِ دۄہ ہیٚیہِ خۄداے مےٚ پَنُن امانت واپَس تہٕ تَمہِ وقتہٕ چھُ مےٚ اَکہِ چیٖزُک حِساب دیُن۔ یہِ زٲنِتھ یُس شخص دُنیاہَس اَندَر روزِ تٔمۍ سٕنٛدٮ۪ن اخلاقَن ہُنٛد اَنداز کٔرۍتو۔ یہِ تھایہِ پَنُن دِل بُرٕ خیالو نِش پاک، یہِ بَچایہِ پَنُن دٮ۪ماغ بُرٲیی ہٕنٛزِ فِکرِ نِشہِ، یہِ رُکایہِ پَنٕنہِ أچھ بد نظرِ نِشہِ، یہِ تھایہِ بُرٲیی بوزنہٕ نِش پَنٕنۍ کَن باز، یہِ کَرِ پَنٕنہِ زیوِ حِفاظت تاکہِ اَمہِ منٛز نیرِ نہٕ حقَس خلاف کانٛہہ کَتھ، پَنٕنہِ یٔڑ حرام رِزِق بَرنہٕ نِش کَرِ یہِ بۄچھِ ہوٚت روزُن زیادٕ پَسنٛد، ظُلمہٕ خٲطرٕ تُلہِ نہٕ یہِ زانٛہہ تہِ پَنٕنۍ اَتھٕ، پَنٕنۍ کھۄر پَکناوِ نہٕ یہِ زانٛہہ تہِ بُرٲیی ہٕنٛزِ وَتہِ پٮ۪ٹھ، یہِ نوٚمراوِ نہٕ پَنُن کَلہٕ زانٛہہ تہِ بٲتلَس برٛونٛہہ کَنہِ، خواہ أمِس پیٖنٛتۍ کیٛازِ یِن نہٕ کَرنہٕ، یہِ کَرِ نہٕ زانٛہہ تہِ پَنٕنۍ کانٛہہ خٲہِش تہٕ کانٛہہ ضٔروٗرت ظُلم تہٕ ناحق چہِ وَتہِ پٮ۪ٹھ پوٗرٕ، یہِ آسہِ نیکی تہٕ شرافتُک مُجسمہ، حقُک تہٕ صداقتُک پرٛٮ۪تھ کانٛہہ چیٖز آسٮ۪س ٹوٹھ تہٕ اَمہِ خٲطرٕ کَرِ پنٛنہِ ذاتُک ہر کانٛہہ فٲیدٕ تہٕ پنٛنہِ دِلٕچ پرٛٮ۪تھ کانٛہہ خٲہِش، بٔلکہِ کَرِ پَنٕنۍ ذات تام قۄربان، یہِ کَرِ ظُلمَس تہٕ نااِنصٲفی پرٛٮ۪تھ چیٖزٕ کھۄتہٕ زیادٕ ناپَسنٛد، بیٚیہِ گژھِ نہٕ کُنہِ نۄقصان کہِ خوف سۭتۍ یا کُنہِ فٲیدٕ چہِ لالچہِ منٛز اَمیُک ساتھ دِنَس پٮ۪ٹھ آماد۔ دُنیاہٕچ کامیٲبی تہِ چھےٚ أمِس شخص سُنٛد حِصہٕ۔ أمِس کھۄتہٕ کھٔسِتھ آسہِ نہٕ دُنیاہَس اَندَر کانٛہہ معزز تہٕ شریٖف، تِکیٛازِ أمۍ سُنٛد کَلہٕ چھُنہٕ خۄدایَس وَرٲے بیٚیہِ کٲنٛسہِ برٛونٛہہ کَنہِ نَمَن وول تہٕ أمۍ سُنٛد اَتھٕ چھُنہٕ خۄدایَس وَرٲے بیٚیہِ کٲنٛسہِ برٛونٛٹھ کَنہِ پھٔہلنہٕ وول۔ ذِلت کِتھ پٲٹھۍ ہیٚکہِ یِتھِس شخصَس برٛونٛٹھ کِنۍ پٔکِتھ؟ أمِس کھۄتہٕ کھٔسِتھ آسہِ نہٕ دُنیاہَس اَندَر کانٛہہ طاقتوَر تہِ، تِکیٛازِ أمۍ سٕنٛدِس دِلَس اَندَر چھُنہٕ خۄدایَس وَرٲے کٲنٛسہِ ہُنٛد خوف تہٕ أمِس چھَنہٕ خۄدایَس وَرٲے بیٚیہِ کٲنٛسہِ نِشہِ بخشِش تہِ انعامٕچ لالٕچ تہِ کینٛہہ۔ کُس طاقت چھُ یُس یِتھِس شخصَس حقہٕ نِشہِ تہٕ سیٚزِ وَتہِ نِشہِ ڈٲلِتھ ہیٚکہِ تہٕ کۄس دولت چھِ یۄس أمۍ سُنٛد ایٖمان ہیٚکہِ مٔلۍ ہٮ۪تھ؟ أمِس کھۄتہٕ کھٔسِتھ آسہِ نہٕ دُنیاہَس اَندَر کانٛہہ غنی تہٕ دولت منٛد تہِ، تِکیٛازِ یہِ چھُنہٕ عٲش پَرست، نفسہٕ کٮ۪ن خٲہِشاتَن ہُنٛد بنٛد چھُنہٕ کینٛہہ، حریٖث تہٕ لالچی چھُنہٕ، پنٛنہِ جٲیِز محنتہٕ سۭتۍ یہِ کینٛژھا زینان چھُ تٔتھۍ پٮ۪ٹھ چھُ قناعت کَران تہٕ ہرگاہ ناجٲیِز دولتٕکۍ اَمبار تہِ أمِس برٛونٛٹھ کَنہِ تھاونہٕ یِن، تِمَن چھُ حکارتہٕ سان ٹھِل لایان۔ یہِ چھےٚ اِطمینانٕچ دولت تہٕ اَمہِ کھۄتہٕ بٔڑ دولت ہیٚکہِ نہٕ اِنسان سٕنٛدِ خٲطرٕ ٲسِتھ۔ أمِس کھۄتہٕ کھٔسِتھ ہیٚکہِ نہٕ دُنیاہَس اَندَر کانٛہہ محبوٗب تہٕ ہر کٲنٛسہِ ٹوٹھ تہِ ٲسِتھ، تِکیٛازِ یہِ کَرِ پرٛٮ۪تھ کٲنٛسہِ شخصہٕ سُنٛد حق ادا تہٕ کٲنٛسہِ ہُنٛد حق کھیٚیہِ نہٕ، پرٛٮ۪تھ شخصَس سۭتۍ کَرِ نیکی تہٕ کٲنٛسہِ سۭتۍ کَرِ نہٕ بُرٲیی، بٔلکہِ کَرِ پرٛٮ۪تھ شخصہٕ سٕنٛدِ رٕژرٕ خٲطرٕ کوٗشِش، اَمہِ بدلہٕ منٛگہِ نہٕ پانَس خٲطرٕ کٲنٛسہِ کینٛہہ۔ لُکَن ہٕنٛدۍ دِل یِن پٲنۍ پانَے أمِس کُن تہٕ پرٛٮ۪تھ کانٛہہ شخص گژھِ أمِس عزت تہٕ محبت کَرنَس پٮ۪ٹھ مجبوٗر۔ أمِس کھۄتہٕ کھٔسِتھ آسہِ نہٕ دُنیاہَس اَندَر کٲنٛسہِ پٮ۪ٹھ اعتبار تہِ، تِکیٛازِ یہِ کَرِ نہٕ امانَتَس منٛز خیانت، صداقتَن نِش پھِرنہٕ بُتھ، وادُک پٔزیور تہٕ معاملَس منٛز آسہِ پوٗرٕ وُتران۔ پرٛٮ۪تھ کامہِ اَندَر ورتاوِ یہِ زٲنِتھ ایٖماندٲری زِ کانٛہہ ٲسۍتَن وٕچھان یا متہٕ ٲسۍتَن، مگر خۄداے چھُ سورُے وٕچھان۔ أمِس شخصہٕ سٕنٛدِس اعتمادَس کیٛاہ چھُ وَنُن؟ کُس چھُ سُہ یُس نہٕ أمِس پٮ۪ٹھ پَژھ کَرِ؟ أکِس مُسلِم سٕنٛز سیٖرت سَمجھو ٹھیٖک پٲٹھۍ، تۄہہِ یِیو یقیٖن زِ مُسلِم ہیٚکہِ نہٕ زانٛہہ تہِ دُنیاہَس منٛز ذٔلیٖل، محکوٗم تہٕ مغلوٗب بٔنِتھ روٗزِتھ، یہِ روزِ ہمیشہٕ غٲلِب تہٕ حٲکمٕے، تِکیٛازِ اِسلام یِم صِفت أمِس منٛز پٲدٕ چھُ کَران أمِس پٮ۪ٹھ ہیٚکہِ نہٕ کانٛہہ قُوَت غٲلِب سَپدِتھ۔ یِتھ پٲٹھۍ ییٚلہِ یہِ دُنیاہَس اَندَر عزتہٕ سان تہٕ بُزرگی سان زِندگی بَسر کَرنہٕ پَتہٕ پنٛنِس خۄدایَس برونٛہہ کَنہِ حٲضِر سَپدِ، أمِس پٮ۪ٹھ ترٛایہِ خۄداے پنٛنٮ۪ن نعمتَن تہٕ رحمتَن ہُنٛد روٗد، تِکیٛازِ یُس امانت أمِس حوالہٕ کَرنہٕ اوس آمُت تَمیُک پوٗرٕ حق وول أمۍ نَکھٕ۔
تہٕ یتھ امتحانس منٛز خۄدایَن یہِ ترٛوومُت اوس تتھ منٛز سپُد یہِ پوٗرٕ نمبرو سان کامیاب. یہِ چھےٚ ابدی کامیٲبی یۄس دُنیا پٮ۪ٹھ ٲخرتس تام ہیٚتھٕے پکان چھےٚ، تہٕ کُنہِ جایہِ تہِ چھُنہٕ امیُک سِلسِلہٕ ختم سپدان. یہِ چھُ اسلام، انسان سُنٛد فطری مذہب. یہِ چھُنہٕ کُنہِ قومس تہٕ مُلکس سۭتۍ خاص کینٛہہ. پرٛٮ۪تھ زمانس، پرٛٮ۪تھ قومس تہٕ پرٛٮ۪تھ مُلکس انٛدر یِم خۄدا شناس تہٕ حق پسنٛد لُکھ ٲسۍمٕتۍ چھِ، تِمن سارنٕے ہُنٛد اوس یِہوے مذہب. تِم سٲری ٲسۍ مُسلِم، خواہ تِہنٛزِ زبٲنۍ منٛز امہِ مذہبُک ناو اسلام ٲسۍ تن یا بیٚیہِ کینٛہہ.